چھِ وَنان شاید عمرانَس بَچیو توتہِ 60 لَچھ رۄپیہِ۔ اَسہِ کَرنو أمۍ سُنٛد اکاؤنٹ سیز، تاکہِ اکاؤنٹ کَرو سیز، یہِ یی گاندربل بُلاونہٕ۔ جھوٹ بول رہے ہو، یہ جھوٹ بول رہے بندہ۔ سے پوچھو، نتہٕ دَپ شاہد عمرانَس، دوٚپُس بلال وانی چھُ یہِ وَنان، مےٚ سۭتۍ کَر کَتھ۔ اگر میں کسی جگہ غلط ہوں، بہٕ منٛگہٕ پوٗرٕ دُنیاہَس شاہد عمران کے جوتوں کے سامنے معافی میں مانگوں، اس کے پیروں کے۔ Myself Bilal Wani, a social activist from Ganderbal. ہاں، ؤنِو حظ۔ یِم راتھ یہِ شاہد عمرانُن یہِ کوٚر یہِ ایکسپوز۔ آ، ؤنِو حظ۔ بہٕ اوسُس تُہۍ وۄنۍ یہِ کنورسیشن تُہٕنٛز بوزان۔ آ۔ شاہد صٲبَس سۭتۍ اَصٕل موٗچھی، اَصٕل سوال پرٛژھُس تٔمِس، اَصٕل جواب دیُت أمۍ تہِ۔ آ۔ مےٚ چھِ اَکھ عرض تہٕ یہِ ریکارڈ کٔرِو تُہۍ یہِ کال، اور مےٚ چھِ اُمید کہِ ژٕ کَرَکھ پَگاہ میٛٲنۍ ریکارڈِنٛگ تہِ پَگاہ، اِنشاء اللہ، یہِ کیٛاہ چھِ وَنان، اَپلوڈ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ آ، یہِ کٔرِو تُہۍ، کیٛازِ؟ بہٕ کَرٕ یِتھ پٲٹھۍ کینٛہہ، بہٕ کَرٕ صُبحَس تُہٕنٛز کال۔ ییٚمہِ ساتہٕ کَرَکھ، تَمہِ ساتہٕ کَرَکھ تہٕ، مگر مسلہٕ چھُ اَکھ چیٖز۔ ہاں۔ شاہد عمرانَس پرٛژھ ژےٚ سوال کہِ چٲنِس یَتھ منٛز چھا اکاؤنٹَس منٛز 1 کَرور تہٕ 90، ژےٚ ووٚنُتھ 90، 90 چھُنہٕ کینٛہہ، 1 کَرور 9 لَچھ چھُ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ آ، 1 کَرور تہٕ 9 لَچھ۔ یہِ چھُ ژےٚ اورٕ دِوان جواب، مےٚ چھِ اربوں میں پیسہ آتا ہے، خربوں میں پیسہ آتا ہے۔ تَمیُک مطلب گوٚو نہٕ أسۍ دِمو أکسٕے فیملی، ہاں؟ ہاں۔ ایگزیکٹلی چھِ، بہٕ تہِ چھُس تی یَژھان۔ سون سٹینڈ چھُ، اگر تُہۍ راتُک سون ویٖڈیو وٕچھِو، ہاں۔ یَتھ منٛز بہٕ کَتھ چھُس کَران، بہٕ چھُس سۄے کَتھ دَپان کہِ شاہد عمرانَس آو یوٗت پونٛسہٕ۔ اَمہِ پَتہٕ گوٚو اَکھ نیگوسیشن اَکھ سٲنِس ڈسٹرکٹ ایڈمنسٹریشنَس سۭتۍ۔ بِلکُل۔ کہِ شاہد عمران کوٗتاہ پونٛسہٕ دی۔ شاہد عمران صٲبَن دوٚپ تَمہِ ساتہٕ، بہٕ چھُس گۄڈٕ اَکھ چیٖز یَژھان وَنُن زِ شاہد عمرانَس چھُس بہٕ ایپرِشیٹ کَران، بہٕ چھُس تٔمِس سلوٗٹ کَران۔ مےٚ چھُنہٕ شاہد عمرانَس سۭتۍ کانٛہہ پرسنل ضد کینٛہہ۔ ٹھیٖک، ٹھیٖک۔ یہ میں نے کل بھی وہاں پہ باتیں بولی۔ اب میڈیا نے سارا تو نہیں دکھایا، لیکن میں یہی کہنا چاہتا ہوں آپ لوگوں کو کہ مطلب میڈیا چھِ آسان پَنٕنۍ کینٛہہ چیٖز، کیٛازِ ویٖڈیو ییٚلہِ بوٚڑ گژھِ، پَتہٕ چھِ لوٗکھ گژھان بور۔ بِلکُل، بِلکُل۔ آ، تِمو کوٚر شارٹ کلپ، تِمو تہِ کوٚر ٹھیٖک، لیکن میں یہ بھی کہنا چاہتا ہوں، میں نے اس سے پہلے بھی ویڈیو میں کہا ہے، توے دوٚپ مےٚ کَتھ کٔرۍزِ ریکارڈ اور سورُے کٔرۍزِ شایع، کیونکہ کل آپ کو بھی اللہ کے سامنے جواب دینا ہے۔ بِلکُل، بِلکُل۔ مسئلہ چھُ یہِ کہ شاہد عمران جو ہے گاندربل میں آیا اور میں گاندربل کے ہو کے بھی میں اس سٹوری پہ نہیں پہنچا یوٚت مےٚ واتُن پَزِ ہا۔ ٹھیٖک چھا؟ بِلکُل، بِلکُل۔ کیٛازِکہِ میٛانہِ انفارمیشن کِنۍ مجھے پتہ نہیں لگا، لیکن شاہد عمران آو بارہمولہ پٮ۪ٹھٕ، ایک اپریشیبل سٹیپ ہے اس کا، میں اس کو سلوٹ کرتا ہوں، بلکہ بہٕ چھُس دَپان کہِ واریاہ اَصٕل کٲم کٔر۔ شاہد عمران صٲبَس آے تَمہِ ساتہٕ 1 کَرور 9 لَچھ تہٕ 34 ساس رۄپیہِ اکاؤنٹَس منٛز۔ ہاں۔ میٛٲنۍ کَتھ بوٗزِو تُہۍ پوٗرٕ۔ شاہد عمران چھُ اَکھ ادارٕ چلاوان، اَکھ ٹرسٹ چلاوان، ضروٗری چھُنہٕ سُہ دِیہِ سورُے پونٛسہٕ أکسٕے فیملی۔ بِلکُل، بِلکُل۔ کیٛازِ شاہد عمران چھِ یہِ دَپان، مےٚ ہسا واجہِ یتیٖم کورِ نَکھٕ، ٹھیٖک چھا؟ شاہد عمران چھُ دَپان، مےٚ چھِ آسان دۄہَے آفِسَس پٮ۪ٹھ بھیٖڑ، بہٕ چھُس دِوان 4، 4، 5، 5 ساس، فیملی چھُس بہٕ پَکناوان۔ شاہد عمران چھُ پوٚز وَنان، اَسہِ تہِ چھِ کُنہِ ساتہٕ یِوان فیملی دَپان چھِ، أسۍ یِمو نہٕ کیمراہَس پٮ۪ٹھ کِہیٖنۍ۔ ٹھیٖک چھا حظ؟ کیونکہ ژٕ چھُکھ وۄنۍ پانہٕ تہِ جرنلسٹ بَنیومُت، ژےٚ تہِ ہیٚکی کانٛہہ ؤنِتھ، بہٕ یِمہٕ نہٕ کیمراہَس پٮ۪ٹھ کِہیٖنۍ۔ ٹھیٖک چھا؟ بِلکُل، بِلکُل۔ بہٕ چھُس اَتھ پٮ۪ٹھ أمِس سۭتۍ، اَکوے جواب چھُ مےٚ شاہد عمرانَس نِش دیُن۔ شاہد عمران صٲبَس سۭتۍ ییٚلہِ نیگوسیشن گٔے نا ڈسٹرکٹ ایڈمنسٹریشن گاندربل، DC صٲب یُس تَمہِ ساتہٕ شفقت اقبال اوس، ہاں۔ نیگوسیشن چھِ گٔمٕژ کہِ شاہد عمران دِیہِ صرف 50 لَچھ رۄپیہِ۔ ٹھیٖک چھا حظ؟ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ شاہد عمران صٲب چھُ 50 لَچھ رۄپیہِ دِوان، ٹھیٖک چھا حظ؟ ہاں۔ مگر شاہد عمران صٲبَس چھُ اَمہِ پَتہٕ حظ یُن مکان یِمَن بَنٲیِتھ۔ سُہ مکان آو نہٕ وٕنیُک تام بَناونہٕ کِہیٖنۍ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ مےٚ وَن تہٕ حظ اَکھ چیٖز، میٛانہِ بایا، لۄکُٹ بوے چھُکھ ژٕ مےٚ، کہِ ژےٚ ہٮ۪کَے بہٕ گوٚبرا تہِ ؤنِتھ۔ میٛانہِ گوٚبرا، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، شاہد عمرانَن کٔر نا یہِ سٹوری آز برٛونٛہہ 9 رٮ۪تھ؟ بِلکُل، بِلکُل کٔر مےٚ۔ تَمہِ پَتہٕ آسہٕ تِم بٔچی بیٚیہِ تِژھے کرور پتی ٲسِتھ چھِ تِم، آسہٕ تِم بِچارِ، مطلب، بہٕ وَنَے ژےٚ، مطلب، کیٛاہ وَنَے بہٕ ژےٚ، واریاہ پَتھ حالت چھِ تِہٕنٛز۔ شاہد عمرانَس اوس نا یہِ حق بَنان، 9 رٮ۪تَن منٛز دِیہِ ہے سُہ تور نظر۔ بِلکُل، بِلکُل۔ اگر نہٕ شاہد عمران پانہٕ واتہِ کِہیٖنۍ، میٛٲنۍ کَتھ بوٗزِ پوٚز، کیٛازِ أمِس چھِ کنٹیکٹس واریاہ زیادٕ، یہِ چھِ مصروٗفیات آسان۔ شاہد عمرانَس چھِ تَتہِ رپورٹر پَنُن کشمیٖر ٹاونُک، کیٛاہ تِم ہیٚکہِ ہا نا سُہ تٔمِس 9 رٮ۪تَن تور سوٗزِتھ، ژٕ وٕچھ تِمَن بَچَن ہٕنٛز حالت کیٛاہ چھِ؟ کیٛاہ یہِ کَتھ چھا کنفرم کہِ 9 رٮ۪تَن منٛز چھُنہٕ تورٕ شاہد عمران کٕہٕنۍ تہِ تور ووتمُت؟ بہٕ چھُس جناب تی وَنان، بہٕ چھُس سۄے کَتھ وَنان تۄہہِ، بہٕ وَنَے وۄنۍ کیٛازِ چھُنہٕ۔ ییٚلہِ مےٚ تِمَن بٔچِیَن پرُژھ، دوٚپمَکھ، تۄہہِ مکان بَنوو نہٕ شاہد عمرانَن، یُتھُے مےٚ تِم فون چھِ کَران۔ اوترٕ چھِ گژھان یہِ، اَمہِ ویٖڈیو برٛونٛہہ چھِ یہِ کَتھ گژھان، یہِ چھِ آز برٛونٛہہ 10 دۄہ گژھان کَتھ۔ دوٚپُکھ، سر، کوئی مکان نہیں بنایا ہے، مکان ویسا کا ویسے ہے جیسا نومبر میں تھا۔ اور جب میں بھی وہاں پہ نومبر میں گیا، مےٚ وٕچھ تِم لَبہٕ ژور تَتھ کھٲلِتھ، پَتہٕ ییٚلہِ بہٕ راتھ گوس نا بیٚیہِ، سُہ چھُ تیُتھُے مکان۔ مےٚ وَن تہٕ ژٕ اَکھ چیٖز، شاہد عمران گوٚو نہٕ پانہٕ کِہیٖنۍ۔ شاہد عمرانَس چھِ ییٖتیٛاہ کنٹیکٹس چھِ، یہِ ہیٚکہِ نا کٲنٛسہِ سوٗزِتھ، تَلہ تِمَن دِیِو بٔچِیَن نِش نظر؟ بِلکُل، بِلکُل۔ ٹھیٖک چھا حظ؟ بِلکُل، بِلکُل۔ آ، اگر بہٕ کُنہِ جایہِ غلط آسہٕ، مےٚ ؤنۍ۔